السلام علیکم ورحمۃ اللہ وبرکاتہ۔ ٹاٹھے بچو، اُمید چھِ تُہۍ ٲسِو سٲری ٹھیٖک پٲٹھۍ، اَصٕل پٲٹھۍ۔ آفتن ہُنٛد مُقابلہٕ، یہِ سبق کوٚر اَسہِ کمپلیٖٹ۔ آز کرو أسۍ اَمِکۍ سوال۔ گۄڈٕ چھُ یِمن سوالن لیکھِو جواب۔ کینٛژن قۄدرٔتی آفتن ہُنٛد ناو لیکھِو۔ اَمیُک جواب چھُ بُنیُل، سہلاب، واوٕ طوٗفان، شِنہٕ طوٗفان۔ اِنسان کم آفژٕ چھُ پانہٕ پٲدٕ کران؟ اِنسان چھُ پانہٕ واریاہ آفژ پٲدٕ کران۔ مثلاً، اِنسان چھُ جنگ کران، مالس جادادس نار دِوان، بمبٲری تہٕ دھماکہٕ کران۔ یہِ کرنہٕ سۭتۍ چھُ ماحول اولوٗدٕ سپدان۔ واریاہ لوٗکھ چھِ مارٕ گژھان، أڑۍ چھِ بٮ۪مار پٮ۪وان تہٕ أڑۍ چھۄکہٕ لد گژھان، وغٲرٕ وغٲرٕ۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، وُترٕ بُنیُل کتھ سنس منٛز اوس آمُت؟ وُترٕ بُنیُل اوس 1885 عیٖسوی منٛز آمُت۔ بُنلیو سۭتۍ کیٛاہ کیٛاہ نۄقصان چھِ سپدان؟ بُنلیو سۭتۍ چھِ مکانہٕ ؤسۍ پٮ۪وان، لوٗکھ تہٕ چاروٲے چھِ مران۔ سوال نمبر 5 چھُ، آفژن ہُنٛد مُقابلہٕ کرنہٕ خٲطرٕ کیٛاہ پزِ اَسہِ کرُن؟ اَمیُک جواب چھُ، آفژن منٛز ہٮ۪نہٕ آمتیو لُکو منٛز زِنٛدٕ روٗدمٕتۍ نفر محفوٗظ جاین واتناوٕنۍ۔ اَمہِ پتہٕ گژھِ راحت واتناونٕچ کٲم کرنہٕ یِنۍ، لوٗکن تام غذا، دوا تہٕ صاف چٮ۪نہٕ آب واتناوُن۔ ساروی کھۄتہٕ اہم چھُ تِمن حوصلہٕ دیُن۔ اَمہِ پتہٕ چھُ بیٛاکھ سوال، وٲحد لفظن ہٕنٛز جمع صوٗرت۔ اَتھ کِتابہِ پٮ۪ٹھ چھُ گۄڈٕ کینٛہہ مِثال دِتھ، تہٕ تَتھ منٛز چھِ گۄڈٕنٮ۪تھ مِثالہِ منٛز کینٛژَن وٲحد لفظن ہُنٛد جمع صوٗرت بَنٲیِتھ۔ تہٕ اَسہِ چھُ تَمہِ حِساب پَتہٕ یِمَن لفظن ہُنٛد جمع صوٗرت بَناوٕنۍ۔ گۄڈٕ چھُ حرکت، اَتھ گٔے حرکٔژ، برکت برکٔژ، مُروت مُرؤژ، حرفت حرفٔژ، سمت وسمت وسمٔژ، صوٗرت صوٗرٔژ، حکوٗمت حکوٗمٔژ۔ آز کرو أسۍ یوٚتام، پگاہ سَمکھو أسۍ بیٚیہِ باقٕے سوال ہٮ۪تھ۔ توٚتام دِیِو اِجازت، بِہِو خۄدایَس حوالہٕ۔